बिस्मिल्लाहिर्रहमानिर्रहीम साकि चश्मन तल बाकी बहाने वाकई में कड़न कल बाकी बहाने यह कलाम मोहम्मद सयाफ मीर 2005 मज बुक छपेम 7 गजलन पे बुक तो तथ मज गजल तथ मो मंद फरमोमुत यह पख्त जान गोल नख्त अयाने सख्त दिलन मोल बाकी बहाने गोल यानी अगर बज़ाहिर वो ये डून गोल त्रावन पत्थर ये सह पपन तो गोल त्रावन पत्थर पे टोट फुड़ान तो अंदर कन गूज दिवान ब्रो कुन पे तथ हुर मन सह हुर पेवान तमिक कड़न पे दिल पेवान तुलन तो अद गूज वातान अत कुन मगर गूज तक मारिफत कह पे गूज मशीन मज त्रावान तील नीरान तील नश तो सह गो मारिफत बज़ाहिर यानी अमुक मारल नीरान पे एनर्जी दून गोज हूं यथे कन इंसानस मज एनर्जी पोषित कर मगर यह गोल रुटमुत गोल क्या गई जिस्म परस्त यानी अख गोल गई लागू वन कि इंसान गोल रुटमुत यानी अख गोल गई यम जन पलव लागन तकरीबन 90% लोग पलवस ज्यादा इज्जत कर यानी ये वन ये अमिस रुपये 100 हूं कमीजार लगे जरूरत अत 100 छोड़ 1500 हूं छोड़ इथे कह लगे अमिस बूट रुपये 200 हूं जरूरत यह 1500 हूं छाड़न तो यह गई अख गोल तो तकरीबन 90% अख गोल मज वारान गई ब्या गोल गई पे सोन जिस्म यानी जिस्म परस्ती लजीज गजा खेन तो पे जिस्म व्यठरावन तो ये गोल मुजरा तो ये अमि गोल नश इंसान पाक गसान यानी गो जेब जीनत पत्थर त्रावन पे पे जिस्मस कुन ध्यान दिन कम कर तो रूहस कुन ध्यान दिवन तो सू गो छु नख्त अयान यानी सह रूहस कुन ये मे तो फरमोमुत कि यह पख्त जान गोल त्रास गोल सह पत्थर छु नख्त अयान यानी सह रूहस कुन सख्त दिलन मोल सह सख्त नरम सह कर नरमी अख्तियार रोजदरस दिगर पथ कुन सह सख्तगी फेरन यानी नफ्स कसाफत ये मकलन तो अगर पत दिगर पथ कुन रोजदरस वनो अगर अम सहर में कम गजा इस्तेमाल कोर्मुत थोड़ा तो मगर दिगरम पे सह हालत तेल यह दुनिया कम कर खतर तैयार पे अंदर रूह आलम चलान अगर तम सात बीना तो रूह हर बन अमिस मज गत कर दक्षिण खोवर यह तम सात वो बराबर कि मे मज क्या अल्लाह ताला सुन पावर तवे रोजन दोपमुत अल्लाह ताला बह रोजदरस रोजन मावज पाने बह हसा तमिस मावज मगर शरत सह रोजदर यानी गोल नश आजाद गोमुत तमाम गोलों नश पीर रूमी रहमतुल्लाह अलैह मसनवी पाकस मज हकायत फरमावन यह समंदर बटिस पे गगुड़ अत समंदर मज मोन तो इन गो पान वन दोस्तान वो अकिस कुन तो दोस्तान बदलो मोहब्बत मज तो यम गई अकिस मोहब्बत मज जबरदस्त गिरफ्तार लास्टस मोन समंदरी जानवर यह समंदरस मज बसान तो यह गगुड़ बटिस पेट कन गत कर हपर यपर तमिस मोन हूं फेरन जबरदस्त पे आय यह मोन अक दो तो वोन अमिस दोपस बे चोन फेरन स समंदरस मज गसान तो बहुत वदन चोनिस यादस मज बह कत ाड़त अमे दोस वह क्या करो गगुड़ वोथस मे तरकीब सोचम अगर सह मोन माने सा तरकीब करो तो ये सात मे चोन याद आन बह हे हेस दिवान दोपस क्या दोपस मे पन ओनमुत गंड यह जंगि बह गंड यह जंगि यह पन बह पनस खिच कर तो सह मे नश यवन दोपस अद क्या मगर पीर रूमी अति लेखन दपान मोन हसा गो गलत मोन हसा समंदरी जानवर अमिस पे गगड़ सुन मानुन कि यह हसा आई जालस मज फसे अमिस नसा दुत अकल सही अकल हूं इस्तेमाल कोर क्या तो गोंडुक पान वारियास कालस हसा चलो यह रिश्ते इथे कई मोहब्बत रिश्ता क्या रिश्ता कोता मोहब्बत पान गोमुत
لاسٹس سا گو گگرس اک دو نفس خیالی دوٚپُن مےٚ گوٚژھ کینٛہہ غذا وذا آسُن مکایا وکایا بہٕ ژھانڈٕ ہا کینٛہہ تہٕ یہِ درٛاو ژھانڈنہِ نٮ۪بر گۄپھِ نٮ۪بر پٮ۪ٹھٕ آو کاو تٔمۍ دِژ أمِس ژھٹھ بوٚرُن پنٛنٮ۪ن پنٛجن منٛز کوٚرُن پرواز پانہٕ گوٚو کھِچن کھِچن تہٕ مٲنۍ گٔے اَمیُک پیٖر روٗمی چھِ لیکھان مٲنہِ ہسا پیوٚو سزا غلط پن گنڈنس پتہٕ چھِ پیٖر روٗمی رحمتہ اللہ علیہ اَسہِ ہیٚچھناوان دپان ژےٚ تہِ ہسا چھِ زندگٲنی منٛز یِمے غلط پن گٔنڈۍمٕتۍ ژےٚ ہسا چھُ تِمن چیٖزن سۭتۍ پن گوٚنمُت یِمن موت چھِ یِنہٕ وول مٲنہِ ہسا اوس سونٛچُن گگرس چھُ موت یِنہٕ وول یہِ چھُ خۄشکی جانور بہٕ چھُس سمنٛدری جانور تٔمِس روٗز نہٕ عقل کینٛہہ برابر تٔمۍ گوٚنڈ غلط پن ژےٚ تہِ چھُتھ پن گوٚنمُت دُنہِکِس تتھ ہر کُنہِ چیٖزس سۭتۍ بعد از خدا یہِ تہِ چھُ تہِ چھُ فنا گژھن وول ژٕ ژھٕن سا یِم پن مٕژرٲیِتھ یِم پن بہٕ گنڈ ژٕ کینٛہہ یعنی پرُس گٔے أسۍ اکھ کتھ ووٚن تہِ مےٚ اکہِ دۄہ أکِس جایہِ ییٚتہِ یجبرارِ اللہ تعالیٰ تھٲیِن سلامت سانٮ۪ن جوانن اسہِ سارنٕے نیٚچوِس گوٚو سکوٗٹرس پٮ۪ٹھ ایکسیڈنٹ مٲلۍ ییٚلہِ بوٗز تٔمِس آو ہارٹ اٹیک سُہ موٗد تٔتتھٕے یجبرارِ سایڈٕ گوٚو یہِ کتہِ تامتھ یہِ چھُ شاید 2021 منٛز کتھ یعنی یُتھ اوس مٲلۍ نیٚچوِس سۭتۍ پن گوٚنڈمُت نیٚچوِس گٔے فرق تہٕ مول موٗد تٔتتھٕے یی چھِ أسۍ پیٖر روٗمی ہیٚچھناوان دپان دُنہِکِس کُنہِ چیٖزس سۭتۍ مسا گنڈ ژٕ یہِ پن اگر ژےٚ یہِ پن چھُے گنڈُن یہِ گنڈ ژٕ پاک ذات ذاتِ پاکہِ حضرت اللہ جل شانہ سۭتۍ پننِس محبوٗبس سۭتۍ پننِس معشوقس سۭتۍ تِکیٛازِ تٔمِس چھُنہٕ موت یِوان کینٛہہ سُہ چھُ زندٕ ہمیشہ اتھ چھُ سورہ الرحمانٕچ آیت گواہ کُل من علیہا فان ویبقا وجہ ربک ذو الجلال والاکرام سورُے کینٛہہ کرٕ بہٕ فنا بس روزِ میٲنۍ ذات بس روزِ تُہنٛدِس خداے سٕنٛز بابرکت ذات یۄس زن ٲس چھِ تہٕ روزِ باقٕے ہسا گژھِ سورُے فنا تہٕ یِہوے پیغام چھُ کہِ یِم پن پزن سوفن ژٹٕنۍ دلہٕ گژھِ نہٕ سوٗفۍ آسُن خدا ہٕنٛدِ کریٖمس ورٲے کُنی چیٖزس سۭتۍ جُڑِتھ یہِ چھِ کُنیت اگر خدا ہٕنٛدِ کریٖمس ورٲے أمۍ کُنہِ تہِ چیٖزس بیٚیہِ تہِ ایٖمان اوٚن یہِ چھُ شرکس منٛز أمِس آسان کینٛہہ وٕنکیٚن ونان چھِ بہرحال تِمن دوستن تہِ ٲسِن مرحبا بہٕ ہیٚکہٕ نہٕ تِہنٛز شکایت کٔرِتھ کینٛہہ مگر واریاہ چھُس بہٕ وٕچھان ویٖڈیو ییٚتہِ زن واریاہو لُکن چھُ واریاہن جاین تھوٚمُت پنُن ایٖمان پھسٲیِتھ ہیٚکہٕ نہٕ ناوٕے ہٮ۪تھ بہٕ ونہٕ ہا کتٮ۪تھ کتٮ۪تھ چھِ ایٖمان پھسٲیِتھ کیٛاہ چھِ یِم اورٕ ونان مگر یہِ چھِ شرک سٲرٕے کُنِس خۄدایس ورٲے کُنہِ تہِ چیٖزس سۭتۍ پن گنڈُن تِکیٛازِ خۄدایس ورٲے یہِ تہِ چھُ تتھ یی موت تتھ چھُ موتُک پیالہٕ ژُشُن تہٕ سُہ گژھِ فنا بس چھُ یِہوے ذات بابرکت ذات یتھ سۭتۍ اسہِ پن پزِ گنڈُن یی چھِ اسہِ پیٖر روٗمی مثنوی پاکس منٛز تہِ ہیٚچھناوان کہِ ژٕ گنڈ سا پن أتھۍ سۭتۍ نوٚم دُنہِکۍ پن ژھٕن سٲرٕے مٔشرٲوِتھ ژٕ ہسا چھُکھ بۄنہٕ غرضس منٛز یکسان ژھانڈان اتھ نسا چھُے نہٕ یکسان کُنی یعنی جسمہٕ سۭتۍ چھُکھ ژٕ یژھان بناو یکسان یتھ دُنیاہس منٛز تہِ بنہِ نہٕ کینٛہہ اگر ژےٚ وۄنۍ یکسان بناونُے چھُے تیٚلہِ کر ژٕ پنُن روح تیُتھ تیار تیٚلہِ کر ژٕ پانس منٛز سُہ گاش تیار ییٚمہِ گاشہٕ سۭتۍ پتہٕ ژٕ عالم ہیٚکہِ ہن گاشرٲیِتھ تہٕ تٔتھۍ چھِ یکسان ونان مگر اگر ژٕ بنہٕ پانس چھُنہٕ ژےٚ گاش کُنی تہٕ ژٕ چھُکھ ونان یکسان بنہٕ یہِ کُس یکسانس چھُ تہِ چھُ اسہِ ثٲبت گژھان یس تہِ أسۍ دُنیاہس منٛز ہمیشہ خٲطرٕ رُت کرو پتہٕ اگر اکی ساتہٕ تٔمِس سۭتۍ غلط گوٚو تہٕ مۄکلیو ژٕ وٕچھس نہٕ وُمرِ بٕتھِس کُن اگر 50 لٹہِ آسنس خٲر کوٚرمُت اکہِ لٹہِ کوٚرنس غلط سُہ وۄنۍ ہُہ وَنہِ نہٕ سُہ کینٛہہ أمۍ چھُ مےٚ 50 لٹہِ خٲر کوٚرمُت تہِ ہن درٛاے نہٕ سُہ کینٛہہ دپہِ نہ ہے اکہِ لٹہِ مےٚ غلط کوٚر مےٚ مےٚ دھوکہٕ دیُت أمۍ اوس أمِس پٮ۪ٹھ یہِ بروسٕے تِکیٛازِ دُنہِکِس رِشتس چھِ یِژٕے یہِ اہمیت مگر اسہِ پزِ سارنٕے رِشتہٕ جوڑُن کُنِس خۄدایس سۭتۍ ذاتِ پاکہِ حضرت اللہ جل شانہس تہٕ انشاء اللہ الرحمان تٔتھۍ منٛز چھِ سٲنۍ کامیٲبی تہٕ یِہوے اوس وٕنکیٚنُک پیغام مےٚ دوٚپ تۄہہِ دوس تہِ بوزناوو پیٖر روٗمی رحمتہ اللہ علیہ سٕنٛز حکایت اسہِ چھُ ییٚتٮ۪تھ چلنٕے وٕنکیٚن شب أسۍ چھِ پانہٕ ؤنۍ بارٕنۍ 10-15 ییٚتٮ۪تھ بِہِتھ تہٕ یِہوے محبتٕچ کتھ چھِ چلان تہٕ اگر تُہۍ دوس تہِ یتھ شبس منٛز کُنہِ ساتہٕ تہِ یژھِو شرکت کرٕنۍ تہٕ وژھِ وۄنۍ تہِ چھِ تُہنٛدِ خٲطرٕ دروازٕ یلہٕ فی امان اللہ.